تھاوٕنۍ۔ یا خۄدا، بہٕ سیکل۔ ہٮ۪کتھا وٮ۪کتھا چھَنہٕ کینٛہہ۔ وَلہٕ خۄدا چھُ چارٕ۔ کر سا میٲنِس کارس برکت تہٕ بیٚیہِ کینٛہہ۔ آ۔ مےٚ ٲسٕے کامہِ رژھا اکھ، مےٚ چھِ یہِ نیُن أمِس۔ بہٕ ووتُے لالو۔ وَنو بُجیا۔ کیٛاہ دٔلیٖل بُجیا؟ وَلہ کھٔسِو یوٚت۔ وَنو بُجیا۔ مےٚ کوٚر پننہِ جایہِ اکھ چیٖز صحیح۔ ژےٚ چھے نا سۄ کہاوت بوٗزمٕژ؟ کُس کہاوت بُجیا؟ وَنان سُہ نیکی کر دریا میں ڈال۔ اَہَن، بوٗز مےٚ سا۔ زٕ دۄہ تہِ ٲسۍ تِم۔ آ، یہِ چھُ لِفٹ، کیٛاہ چھُ؟ ٹھیٖک۔ یہِ چھُ لِفٹ، یہِ دِمو أکسٕے، آ۔ السلام علیکم جناب۔ وعلیکم۔ السلام علیکم۔ وعلیکم۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَہَن حظ، ٹھیٖک۔ اَصٕل پٲٹھۍ؟ ٹھیٖک پٲٹھۍ۔ تُہۍ ؤنۍتو گۄڈٕ، تُہۍ کَم چھِو؟ مےٚ وَنان، ناو حظ چھُم مقبوٗل۔ تُہۍ کِتھ کٔنۍ یور؟ أسۍ حظ سوٗزمُت گُلفام صٲبَن حظ، تَمہِ پَگاہ وٲتۍ أسۍ تَتہِ دعوت۔ آ، روزُکھ نہٕ، مےٚ کَرَکھ پَلو خراب۔ آ، مےٚ چھِ پَتہ تَمہِ۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو؟ اَصٕل پٲٹھۍ حظ، ٹھیٖک پٲٹھۍ حظ۔ عرضہٕ رژھ حظ اوس۔ جناب۔ تۄہہِ حظ چھُ پگاہ کٲجِس پٮ۪ٹھ گُلفام صٲبُن پٮ۪ٹھ دعوت حظ۔ اَدٕ کینٛہہ چھُنہٕ پَرواے۔ اچھا، ٹھیٖک چھُ، بہٕ نیرٕ۔ السلام علیکم۔ چلو ٹھیٖک۔ نہ بس، شُکُر، شُکُر۔ السلام علیکم مولوی صٲب۔ وعلیکم السلام۔ تُہۍ ٲسِو حظ ٹھیٖکٕے؟ اَصٕل پٲٹھۍ ٲسِو حظ؟ اَہَن حظ، اَصٕل۔ شُکُر حظ تہٕ خۄدایَس کُن۔ تِم کیٛازِ آے نہٕ پانہٕ؟ تٔمِس اوس تھوڑا طبیعت اوسُس ناسازگار پَہَن، تَوَے چھِ أسۍ پانہٕ آز۔ تٔمۍ دوٚپ، ژٕے گژھ نہٕ۔ آ، چلو، تُہُنٛد یُن تہِ گوٚو نوٗرٕے نوٗر۔ اچھا، تُہۍ کٔرِو بسم اللہ، ہا؟ وَلہٕ سا۔ کٔرِو حظ بسم اللہ۔ یِمو کوٚر فرمٲیش، مولوی صٲب فرمایہِ کینٛہہ۔ حظ ٹھیٖک۔ ٹھیٖک۔ اَدٕ حظ۔ کٔرِو حظ بسم اللہ۔ کٔرِو حظ بسم اللہ۔ آ، کٔرِو بسم اللہ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال الله تعالى في القرآن المجيد: بسم الله الرحمن الرحيم. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. اللهم صل على محمد وآل محمد. عزیزان محفل، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خداوند کریمس کُن لاکھ لاکھ شُکُر، ییٚمۍ أسۍ آز أکسٕے جایہِ سُمرٲے۔ چوٗنٛکہِ گُلزار صٲب یی ہا پانے، مگر طبیعت ناسازگار آسنٕکہِ وجہ سۭتۍ ہیٚکۍ نہٕ تِم پانہٕ یِتھ۔ مےٚ ناچیزس آو فون کرنہٕ، بہٕ گوٚوُس حٲضِر۔ چوٗنٛکہِ یۄس مےٚ آیہ شریٖف تُہنٛدِس خدمتس منٛز پیش کٔر، اتھ آیہ شریٖفس منٛز سون پاک پروردگار فرماوان زِ مےٚ کوٚر موت تہٕ زندگی پٲدٕ۔ کیٛازِ کوٚر پٲدٕ پروردگارن موت تہٕ زندگی؟ تاکہِ اَمے مۄکھ کوٚرُن پٲدٕ، تاکہِ بہٕ کرو تۄہہِ امتحان۔ کیٛاہ امتحان کرِ اَسہِ پروردگار؟ کیٛاہ یژھان پروردگار اَسہِ امتحان کرُن؟ بہٕ وٕچھِ تۄہہِ منٛز کُس کرِ میانہِ بارگاہہِ منٛز بہتریٖن عبادت پیش۔ اہن حظ۔ عزیزان محفل، ییٚلہِ أسۍ پننٮ۪ن اعمالن پٮ۪ٹھ وٕچھان چھِ، ییٚلہِ أسۍ پننٮ۪ن اعمالن کُن وٕچھان چھِ، سانہِ اعمال چھِ تِژھٕ، شیطانِ رجیٖم تہِ آسہِ منٛدچھان۔ اگر أسۍ پننٮ۪ن اعمالن پٮ۪ٹھ ہنا غور و فکر کرو، سٲنۍ اعمال چھِ تِتھۍ، شیطانِ رجیٖم تہِ آسہِ منٛدچھان۔ اگر أسۍ پننٮ۪ن اعمالن پٮ۪ٹھ ہنا غور و فکر کرو، سون ضمیٖر گژھِ واریاہ شرمسار۔ خداوند عالم چھُ فرماوان، بہٕ وٕچھِ تۄہہِ منٛز کُس کرِ میانہِ بارگاہہِ منٛز بہتریٖن عمل پیش۔ أسۍ چھِ پننٮ۪ن اعمالن پانے ونان زِ مےٚ کٔر اصل کٲم۔ کٲم چھِ آسان اَصٕل کٔرمٕژ، مگر سُہ چھُ آسان اَسہِ پَتہٕ کُلۍ تِہرٮ۪ن کھٲجمٕژ۔ سانٮ۪ن اعمالن منٛز چھُ آسان ریاکٲری۔ اگر کٲنٛسہِ کرو اَتھٕ روٚٹ، پتہٕ چھِ دِوان سٲرسٕے شہرس ڈنڈوٗر۔ عزیزانِ محفل، وننُک غرض چھُم یہِ زِ زندگی منٛز کٔرِو تِژھ کانٛہہ کٲم، تِژھ کانٛہہ عملہ کٔرِو زندگی منٛز، یُتھ مرنہٕ پتہٕ تہِ ہیٚکِو زندٕ روٗزِتھ۔ خدا چھُ یژھان جان عمل، خدا چھُ یژھان مومن وُچھُن۔ کیازِ کرو أسۍ تِژھ کانٛہہ کٲم، ییٚمہِ سۭتۍ سون ضمیٖر گژھِ شرمسار؟ گۄڈٕ وَنو یہِ اکھ کَتھ زِ پننٮ۪ن اولادن سۭتۍ تھٲیِو سلوٗک برتاو بہتریٖن، تِکیازِ یُس أکِس اولادس دولت أکِس مٲلِس ماجہِ نِش چھُ، سُہ گوٚو بہتریٖن سلوٗک تِمن ہیٚچھناوُن، تمیٖز ہیٚچھناوُن، سلوٗک ہیٚچھناوُن۔ عزیزانِ محفل، ییٚلہِ أسۍ پننِس سماجس کُن آز وٕچھان چھِ، سٲنِس سماجس منٛز چھِ تِتھۍ ناو نظرِ گژھان، لُغات، ڈکشنری تہِ چھِ حٲران، تِم ناوٕے چھِنہٕ میلان۔ مثلاً، کٲنٛسہِ چھُ ناو غلام محمد، تٔمِس چھِ وَنان مُما، کٲنٛسہِ چھُ ناو جعفر، تٔمِس چھِ وَنان جبا۔ دوستو، یِم چھِ سانہِ لۄکچہِ غلطی۔ ییٚلہِ أسۍ یِمن لۄکچٮ۪ن غلطی، ییٚلہِ أسۍ یِم لۄکچہِ غلطی کرنہِ ترٛاوو، تیٚلے ہٮ۪کو أسۍ خداے سٕنٛدِ بارگاہہِ منٛز گٔژھِتھ تٔمِس بہتریٖن عمل پیش کٔرِتھ۔ نماز پرو، اپُز تھاوو جٲری، حج کرو، گرِ آسہِ نہٕ باتھ روٗمٕے۔ حلال و حرامس کرو نہٕ تمیٖزٕے۔ اس لیے بقول شاعر چھِ، ہزار سجدوں سے دیتا ہے آدمی کو نجات۔ نمازن ہُنٛد انبار پرنہٕ کھۄتہٕ چھُ بہتر یہِ زِ تیُتھ اکھ سجدٕ کرُن، ییٚمہِ سۭتۍ أسۍ خدایس نزدیٖک ہٮ۪کو وٲتِتھ۔ اللهم صل على محمد وآل محمد۔ اس لیے عزیز دوستو، ییٚمِس صاحب خانس کٔرِنۍ خدایہِ نذر و نیاز قبوٗل۔ آمین۔ یہِ دُنیا چھُ فٲنی، لہذا دوستو، پروردگار عالمس کُن کرو یِہوٚے دعا، اے پروردگارا، سانٮ۪ن گۄنہن کر مغفرت۔ آمین۔ بیٚیہِ دِ اَسہِ جان وتہِ پٮ۪ٹھ پکنُک توفیق۔ آمین۔ ثم آمین یا رب العالمین۔ باقی والسلام ورحمۃ اللہ۔ شُکُر تس ذاتِ پاکس کُن، ییٚمۍ اَسہِ گۄنہہ گارن تہِ موقعہٕ دیُت لۄکُٹ نذر و نیاز دِنُک۔ نیاز تہِ ووٚتھ نکھ، قرض کھوٚت، کمٕے کھوٚت، وَلہٕ خدا کرِ سہلٕے، خداے سوزِ والو قرض تہِ نکھٕ۔ کمٕے کھٮ۪مو، کمٕے ہٮ۪مو نہٕ۔ دُنیا کیٛاہ چھُ؟ دُنیا چھُ اکھ خواب۔ چار دن کی چاندنی، پھر اندھیری رات ہے۔ چھُنہ صلاح؟ گۄڈٕ گژھو مسجد شریٖفس تام، گۄڈٕ پرو نٮ۪مازٕے، پتہٕ چھِ سہلٕے، پتہٕ کرِ خدا سہلٕے۔ وۄتھ پَران۔ بسم اللہ الرحمن الرحیم۔ الله أكبر، الحمد لله، أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وآل محمد. السلام عليك أيها النبي ورحمة الله وبركاته. السلام علينا وعلى عباد الله الصالحين. السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. اللهم صل على محمد وآل